حرمِ کعبس منٛز چھُ کعبہ رحمت للعالمین۔ حرمِ کعبہ منٛز چھُ کعبہ رحمت للعالمین۔ خلقتس منٛز انتخابہ رحمت للعالمین۔ خلقتس منٛز انتخابہ رحمت للعالمین۔ حرمِ کعبس منٛز چھُ کعبہ رحمت لل۔ تٔمۍ چھُ قرآنس شرح قرآن وژھناوان تِمن۔ تٔمۍ چھُ قرآنس شرح قرآن وژھناوان تِمن۔ حسن و تقدیرٕچ کتابہ رحمت للعالمین۔ حسن و تقدیرٕچ کتابہ رحمت لل۔ کفر و شرکس منٛز قیامہ لا الہ تٔمی سُنٛد پیام۔ کفر و شرکس منٛز قیامہ لا الہ تٔمی سُنٛد پیام۔ فکر و فہمُک انقلابہ رحمت للعالمین۔ فکر و فہمُک انقلابہ رحمت لل۔ انبیاء سٲری چھِ زن تارکھ نبوت کِس نبیَس۔ انبیاء سٲری چھِ زن تارکھ نبوت کِس نبیَس۔ تارکن منٛز مہتابہ رحمت للعالمین۔ تارکن منٛز مہتابہ رحمت للعالمین۔ زانہِ رب العالمین پننِس نبی رحمت سُنٛد مقام۔ زانہِ رب العالمین پننِس نبی رحمت سُنٛد مقام۔ ژورنس پانے خطابہ رحمت للعالمین۔ ژورنس پانے خطابہ رحمت لل۔ بڑِ بڑِ حرمِ کعبس منٛز چھُ کعبہ رحمت للعالمین۔ العالمين وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ پروردگار العالمین سون جمع گژھُن قبول، کریم سون نعت پرُن کر قبول۔ اے کریم خدایا سٲنۍ نماز پرٕنۍ قبول، کریم سٲنۍ عبادت کرٕنۍ قبول۔ پروردگار العالمین یہِ کینٛژھا بوٗز اتھ پٮ۪ٹھ تہِ عمل کرنُک توفیق۔ اے کریم خدایا سون بِہُن کر قبول۔ ربا یہِ بناو یہِ مجلس سانہِ خٲطرٕ ذریعہ نجات، یہِ بناو ذریعہ مغفرت، ربا یہِ بناو ذریعہ ہدایت۔ اے کریم خدایا از کر دلن دادن شفا، مرضدارن مرضن شفا، قرضدارن قرضس ادا۔